نمسکار مہراہ، بوٗزِو آزٕکۍ 10 محاورٕ تہٕ تِہُنٛد مطلب۔ پننہِ بوزنہٕ پتہٕ کٔرزیو یہِ باقین تہِ فارورڈ۔ بیہوال کیٛاہ کرِ؟ دیوارس زوٚد کرِ۔ امیُک مطلب گوٚو، بیکار انسان چھُ سٮ۪ٹھاہ زیادٕ بکواس کران تہٕ اکثر غلط کتھ کران۔ بیکل نہٕ کانٛہہ، گرٕ پتہٕ کاہ۔ امیُک مطلب گوٚو، بیوقوٗفن ہُنٛد تعداد چھُنہٕ کم آسان۔ یتھ دُنیاہس منٛز چھِ واریاہ زیادٕ بیکل پادشاہ آسان۔ بے پیٖرس گٹہٕ کار، با پیٖر چھُ گاشہٕ دار۔ امیُک مطلب گوٚو، سُہ انسان ییٚمِس نہٕ کانٛہہ رہبر آسہِ پننہِ زندگی منٛز، سُہ چھُ دربٕدر گژھان۔ بیمہٕ ہیہرو چھُ سُہ مورمُت۔ امیُک مطلب گوٚو، اتفاقس منٛز چھُ سٮ۪ٹھاہ زیادٕ طاقت آسان۔ بے ایمانس کیٛاہ نی شیطان؟ امیُک مطلب گوٚو، اکھ انسان یُس بے ایمان چھُ آسان، سُہ چھُ شیطان سٕنٛدِ کھۄتہٕ تہِ چالاک آسان۔ تاپہٕ سۭتۍ دٲر چھژرٲمٕژ۔ امیُک مطلب گوٚو، وقت ضایع کٔرِتھ کینٛہہ تہِ نہٕ حٲصِل سپُدمُت۔ تچھان تچھان نشان کوہ۔ امیُک مطلب گوٚو، لگاتار کوٗشش کرنہٕ سۭتۍ چھِ ہر مُشکِل کامہِ اند واتان۔ 30 گوٚو زِ سٕہہ گوٚو۔ امیُک مطلب گوٚو، 30 وُہُر نوجوان چھُ طاقت وول آسان۔ ترٛٲومٕژ تھۄکھ نینگلاوٕنۍ۔ امیُک مطلب گوٚو، سُہ چیٖز یُس ترٛٲوِتھ ژھٕنہو یا ترٛٲوِتھ ژھٕنمٕژ آسہِ، مجبوٗری کِنۍ واپس رٹٕنۍ تہٕ استعمال کرٕنۍ۔ أکۍ سُنٛد دزان آب تہٕ بیٚیہِ سُنٛد نہٕ دزان تیٖل۔ امیُک مطلب گوٚو، ہر کٲنٛسہِ چھُ پنُن پنُن قٕسمت آسان۔ یِم ٲسۍ آزٕکۍ محاورٕ۔ یہِ ویڈیو کٔرتو برونٛٹھ کُن وٹس ایپس پٮ۪ٹھ فارورڈ۔ پگاہ میلو بیٚیہِ۔ نمسکار۔